پیارے بچوں، تھرڈ ای وی اس منچ سون ٹاپک آج گڈ 17 اکتوبر ساس وو تھرڈ ای وی اس منچ سون ٹاپک آز سن اوکوپیشن بچوں اوکوپیشن کیا گو اوکوپیشن کیا گو یا تھے پیش ونان سا کم اس کنس نفرس روپی دہ کماس من پن روزگار کماس من مدد کران یا یم سیت کان تہ انسان روزگار کمائے سہ گو تم سن اوکوپیشن تو پہ ہو تم آمدنی روپی دہ زین سہ گو تم سن اوکوپیشن تم سن پیش کان تم اس کران تک ونان اوکوپیشن any work that helps a person to earn a living is called an occupation. بچوں سمجھ آیا؟ اوکوپیشن وہ کام ہوتا ہے جو کسی آدمی کو مدد کرے اپنے روزگار کمانے میں، پیسے کمانے میں، اس کو ہم اوکوپیشن بولتے ہیں. کانت کام اس تھی کران چھو اس کو اوکوپیشن. فار ایگزامپل تو زمینداری کران، تہند فادر چھ زمینداری کران، سو گئی اوکوپیشن. تہند فادر چھ بیئی کانہہ کام کران، سو گئی تم سنز اوکوپیشن. لکھ چھ مختلف جائن روزان، تمن ہند رہن سہن چھ الگ الگ. تم کتھ پاٹھ چھ روپیہ دہ کماوان، تمن ہنز سہ ٹائپ آف ورک چھ سہ چھ الگ. تو اوکوپیشنس انڈیاس منز مختلف اوکوپیشنس. فار ایگزامپل اس وچ نمبر ون فارمنگ چھ. فارمنگ گو بچو زمینداری چھ، یعنی کہ ایگریکلچر ست وابستہ چھ. ایگریکلچر ست وابستہ چھ لوک تس چھ ونان فارمنگ. تو فارمنگ چھ میجورٹی لوک چھ سانہ ملکک کتھ ست وابستہ؟ فارمنگ ست وابستہ، زمینداری ست وابستہ. یہ چھ مان تو یہ چھ مین اوکوپیشن، یعنی کہ زیادہ پانس لوک چھ سانس ملکس من زمینداری کران. اچھا بچو ٹھیک، کیا کرتے ہیں؟ زمینداری کرتے ہیں، کسان لوگ ہیں. ہمارے ملک میں زیادہ سے زیادہ لوگ جو ہیں وہ کسان لوگ ہیں، ہوتے ہیں. وہ مطلب وہ ایگریکلچر میں گرینز، پلسز، بیچ تم ویجیٹیبلس، سبزی وغیرہ، فروٹس وغیرہ کماون، ات پہ کام کران. تم سے تمن ہز آمدنی ہران. تم فار ایگزامپل ٹوباکو، سپائسز، ٹی، جوٹ وغیرہ، یہ سوری تم فارمنگ تمن ہز فارمنگ تم مطلب پروڈیوس کران. تمن ہند ییلڈ یمے یمے چیز یم سی تمن روپیہ دہ بچو ہران. یہ گو گۄڈنیُک. امہِ پتہٕ وٕچھو أسۍ بچو یا اوکوپیشنس منٛز وٕچھو أسۍ اتھ منٛز چھُ أسۍ مطلب یُس یہِ فارمنگ چھُ اتھ منٛز چھُ أسۍ چھِ کاوز رچھان، بفلوز رچھان، موش بینس وغیرہ تم چھِ أسۍ رچھان، گوٹس چھِ أسۍ رچھان، ریٲڈ کران. اچھا یِم چھِ دِوان أسۍ دۄد. اچھا بچو کاوز، بفلوز، گوٹس وغیرہ یِم چھِ دۄد، یِم چھِ دۄد پرٛڈیوٗس کران. تمہِ سۭتۍ چھِ سانہِ رۄپیہِ دہ ہُران. تَتھ چھِ أسۍ ڈیری فارمنگ ونان. یِتھے پٲٹھۍ چھِ بچو شیٖپ چھِ دِوان أسۍ ووٗل، یا شیٖپ چھِ اَسہِ میٖٹ تہِ دِوان. بچو ہینٕز چھِ، چِکنٕز چھُ یا ڈکٕس چھُ وغیرہ، یِم چھِ دِوان اَسہِ ایگٕز، بیٚیہِ چھِ میٖٹ تہِ دِوان. یعنی کہِ بچو یِم سۭتۍ یِم چیٖز چھِ أسۍ رَچھان. أہٕنٛدِ رَچھنہٕ سۭتۍ یُس رِیرِنٛگ کَران چھِ أسۍ، رَچھنہٕ سۭتۍ چھِ اَسہِ کیٛاہ مِلان؟ یعنی کہِ یُس یِم چیٖز چھِ اَتھ چھِ أسۍ پولٹرٛی فارمِنٛگ وَنان. یہِ گوٚژھ پولٹرٛی فارمِنٛگ یُس أسۍ دۄد وۄد یِم جانوَر دِوان چھِ تَتھ چھِ وَنان أسۍ بَچو سُہ گوٚو ڈیری فارمِنٛگ. تَمہِ سۭتۍ تہِ چھُ سون روزگار بَڑان، اَسہِ چھُ روزگار میلان، تہٕ اَسہِ چھُ آمدٔنی، اَسہِ چھُ أرنِنٛگ کَران. ٹھیٖک چھُ بَچو، مجھے لگتا ہے آج کے لیے اتنا ہی کافی ہے. یہ اَکھ چیٖز اَکھ یاد رکھیے، کل تک کے لیے جی. اسی طرح خدا حافظ.